السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، ییٚمِس تہِ کورِ خانٛدر چھُ آسان، سۄ چھےٚ وَنان، "ہے، مےٚ ہسا چھُ مٲنٛزِ راتُک دۄہ کیک ژَٹُن۔" لیکن یُس تۄہہِ بہٕ آز ہاوو ویٖڈیو، تُہۍ گٔژھِو یہِ ویٖڈیو وٕچھِتھ واریاہ زیادٕ خۄش۔ کیٛاہ سا ہے، أکہِ مہرنہِ ووٚن، "ہے، مےٚ نسا چھُنہٕ آز کیک ویک ژَٹُن کینٛہہ۔" تیٚلہِ کیٛاہ چھُ کَرُن؟ تٔمۍ أنۍ تمام وٮ۪سہٕ اور لوگُن قرآنِ پاک پَرُن۔ تُہۍ وٕچھِو، یہِ کِتھ پٲٹھۍ چھےٚ تِلاوت کران اور قرات کیٛاہ چھےٚ أمِس۔ ویٖڈیو وٕچھزیو اینڈس تام۔ ویٖڈیو سٹارٹ کرنہٕ برٛونٛہہ اگر نہٕ چینل کوٚروٕ سبسکرایب، ضروٗر کٔرزیو سبسکرایب۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو۔ الرحمن علم القرآن، خلق الإنسان، علمه البيان. الشمس والقمر بحسبان، والنجم والشجر يسجدان، والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان، وأقيموا الوزن بالقسط ولا تخسروا الميزان. وٕچھِو تۄہہِ یہِ ویٖڈیو کلپ، کوٗتاہ خۄش چھُ گژھان اکھ انسان زِ اگر تمام مہرنہِ یِہوٚے کٲم کرن۔ وۄنۍ ؤنِو تُہۍ کمنٹ سیکشنس منٛز، ہے، ژےٚ نسا پزی نہٕ أکِس کورِ ہُنٛد ویٖڈیو ہاوُن زِ أکِس کورِ ہٕنٛز تِلاوت، یعنی کہِ أہٕنٛز آواز ہیٚکہِ نہٕ بیٛاکھ بوٗزِتھ کینٛہہ۔ یہِ پیوٚو اَمہِ موٗجوٗب یہِ ویٖڈیو بناوُن تاکہِ اَمہِ سۭتۍ ما گژھِ کانٛہہ مُتٲثر، سُہ تہِ ما کرِ پننہِ زندگی منٛز یی۔ باقٕے چھُنہٕ اتھ منٛز کانٛہہ غلط انٹینشن۔ تُہنٛز کیٛاہ راے چھِ اتھ مُتعلق، تہِ ؤنۍزیو کمنٹ سیکشنس منٛز ضروٗر تہٕ ضروٗر۔ کیٛاہ تۄہہِ آوا ویٖڈیو پسنٛد کِنہٕ نہ؟ باقٕے چینل چھُو نہٕ سبسکرایب کوٚرمُت، سبسکرایب کٔرزیو اور بیٚیہِ ویٖڈیو باقین تام شیئر۔ دِیِو اجازت۔